کلاس چھُ 8، مضموٗن چھُ کشمیٖری۔ تہٕ أزیُک موضوع یُس چھُ، زبان، نثر تہٕ نظم، پارٹ 3، ترٛیٚیِم پارٹ اَمیُک۔ چوٗنٛکہِ پٔتمِس لیسنس منٛز کٔر اَسہِ نثرس تہٕ نظمس مُتعلق تھوڑا بہت وضاحت، تہٕ تَمہِ پتہٕ کٔر اَسہِ کینٛژن حصے نظمس منٛز غزل، حمد تہٕ نعتٕچ تعریٖف۔ آز وٕچھو أسۍ تَمہِ برٛونٛہہ کُن۔ تَمہِ برٛونٛہہ کُن چھُ بیٛاکھ اکھ پارٹ اکھ، بیٛاکھ حصہٕ اکھ، نظمُک اکھ حصہٕ، یتھ أسۍ قصیٖدٕ ونان چھِ۔ قصیٖدٕ چھُ عربی زبٲنۍ ہُنٛد لفظ قصدٕ نِش درٛامُت، ییٚمیُک مطلب چھُ اِرادٕ کرُن، قصدس منٛز اِرادٕ کرُن، یعنی کُنہِ چیٖزُک قصد کرُن۔ قصیٖدس منٛز چھُ شٲعر اِرادٕ سۭتۍ تہٕ زٲنِتھ مٲنِتھ کٲنٛسہِ شخصہٕ سٕنٛز تعریٖف کران۔ اَمہِ کِنۍ چھِ اتھ قصیٖدٕ ونان۔ قصیٖدس منٛز چھُ زِنٛدٕ اِنسانن ہٕنٛز تعریٖف، اوصاف، دُعا، ماے محبت، ہمدردی، بہادری وغیرہ بیان یِوان کرنہٕ۔ بیٛاکھ پارٹ نظمُک چھُ اَسہِ بیٛاکھ، اَمیُک بیٛاکھ قٕسم، یَتھ أسۍ وَنان چھِ مرثی۔ مرثی تہِ چھِ عربی زبٲنۍ ہٕنٛدِس لفظ مرثا نِش درٛامُت۔ مرثا سۭتۍ تعلق تھاوان، ییٚمیُک معنی مرن وٲلِس اِنسان سٕنٛز تعریٖف چھِ یِوان کرنہٕ تہٕ رنج و غمُک اظہار یِوان کرنہٕ، ماتمُک اظہار یِوان کرنہٕ۔ قدیٖم عربی شٲعر ٲسۍ مرن والٮ۪ن عزیٖزن، رشتہٕ دارن ہٕنٛز مرثی لیکھان، یتھ منٛز تِہنٛز تعریٖف، خوٗبیہِ، صفت، بہادری، حسن و جمال بیترِ بیان کرنہٕ آسہٕ یِوان۔ یہِ صنفِ سخن چھِ زیادٕ تر واقعہ کربلاہس سۭتۍ منسوٗب۔ بیٛاکھ قٕسم نظمُک چھُ، یتھ أسۍ وَنان چھِ مثنوی۔ بچو، مثنوی چھِ مثنیٰ نِش درٛامُت، ییٚمیُک مطلب گوٚو زِ اتھ نظمس منٛز چھِ پرٛٮ۪تھ شعرٕکۍ دۄنوَے مصرٕ ہم قٲفیہ آسان۔ پرٛٮ۪تھ شعرٕ پتہٕ چھُ قٲفیہ بدلان۔ منظوٗم داستان تہٕ طویل نظمہٕ چھِ مثنوی آسان۔ اَسہِ چوٗنٛکہِ کٲشرس منٛز چھُ اَسہِ منظوٗم داستان بوزنُک سٮ۪ٹھاہ شوق اوس برٛونٛہمِس زمانس منٛز، یتھ منٛز لٲل مجنوٗن، شیٖریٖن فرہاد، گُلہٕ نوٗر تہٕ بیٚیہِ واریاہ منظوٗم داستان چھِ۔ یہِ چھِ کٲشِر مثنوی ہٕنٛز کینٛہہ مثال۔ بیٛاکھ چھُ، یَتھ أسۍ وَنان چھِ، بیٛاکھ قٕسم نظمُک، تَتھ چھِ أسۍ وَنان رُبٲعی۔ رُبٲعی چھِ کٲشرِس منٛز ژاکھ تہِ وَنان۔ رُبٲعی چھُ معنی رُبع، یعنی ژور، ژور۔ اَتھ نظمس منٛز، اَتھ صنفس منٛز چھِ ژور مصرٕ آسان، یِمن یِمن منٛز اکھ مُکمل مضموٗن یا مقصد بیان یِوان چھُ کرنہٕ۔ اَتھ منٛز چھُ گۄڈٕنیُک، دوٚیِم تہٕ ژوٗرِم گۄڈٕنیُک، دوٚیِم تہٕ ژوٗرِم مصرٕ ہم قافیہ تہٕ ہم ردیف آسان۔ ردیف اگر آسہِ نہٕ، مگر قافیہ چھُ ضروٗری تہٕ اہم۔ بچو، اَمہِ پتہٕ چھُ اَسہِ نظمُک اکھ بیٛاکھ قٕسم، یَتھ أسۍ قطعہ وَنان چھِ۔ قطعہ گوٚو کھنٛڈ، ٹُکڑٕ۔ اَتھ منٛز چھُ کانٛہہ خیال یا واقعہ، کانٛہہ خیال یا واقعہ مسلسل بیان یِوان کرنہٕ۔ اَتھ چھُنہٕ مطلع ضروٗری کینٛہہ، اَتھ چھُنہٕ مطلع ضروٗری کینٛہہ، مگر پرٛٮ۪تھ شعرس منٛز چھِ قافیہ تہٕ ردیف ضروٗری تہٕ لٲزمی۔ یہِ چھُ کم کھۄتہٕ کم دۄن شعرن ہُنٛد آسان۔ ٹاٹھیو بچو، سون ٹاپک ووت أتھۍ سۭتۍ اند۔ زبان، نثر تہٕ نظمس متعلق یِم ضروٗری تہٕ اہم کتھٕ تُہنٛدِس درجس لایق ٲسۍ، تۄہہِ تام واتناوُن ضروٗری اوس، سُہ ضروٗری مواد کٔر مےٚ کوٗشِش تۄہہِ تام واتناونٕچ۔ مےٚ چھُ اُمید تُہۍ کٔرِو ذہن نشیٖن کرنٕچ کوٗشِش تہٕ تھٲیِو یاد۔ دِیِو اِجازت تہٕ بِہِو خۄدایَس حوالہٕ۔ اگر خۄدا صٲبُن یوٚژھ، پگاہ کرو بیٚیہِ مُلاقات۔ السلام علیکم۔